یہِ اوس زیادٕ زیادٕ عبادت کران۔ فرموہس، پننہِ پانُک تہِ چھُے ژےٚ حق۔ لیکن یِمو مٔنٛج مہلت نبی کریم صلی اللہ علیہ وسلم۔ کٔمۍ؟ عبداللہ بن عمرو بن عاص رضی اللہ عنہما۔ فرمو، دعنی استمتع من قوتی و شبابی۔ مسلمان نوجوانک خیال تھاو۔ وٕچھ سٲنۍ سلف صالحین کیٛاہ ٲسۍ۔ مسلمانا، عبداللہ بن عمرو بن عاص رضی اللہ تعالیٰ عنہ منگن مہلت پیغمبر کریم صلی اللہ علیہ وسلمس۔ فرماوان چھِس، یا نبی اللہ صلی اللہ علیہ وسلم، مےٚ دِیِو پننہِ یتھ طاقتس فٲیدٕ تُلنُک مہلت اور مےٚ دِیِو یتھ نوجوٲنی فٲیدٕ تُلنٕچ مہلت۔ اللہ اکبر۔ مسلمانو، اگر پرُن آسہِ سنن ابن ماجہ، کتاب الاقامۃ الصلاۃ، 346 حدیث مبارک۔ بہٕ چھُس مختصر ونان، تُہۍ ہیٚکِو ڈیٹیلن منٛز یہِ پٔرِتھ۔ مسلمانو، کوٚت گوٚو عبداللہ بن عمر رضی اللہ عنہما ہیوٗ نوجوان، ییٚمِس زن اکہِ لٹہِ چھُ اُباران نبی کریم صلی اللہ علیہ وسلم تہجد نمازِ پٮ۪ٹھ، اور پتہٕ ٲسۍ واریاہ کم راتس شۄنٛگان۔ مگر مسلمان، أزِکۍ نوجوان تہِ چھِ کمٕے شۄنٛگان، نہ؟ یہِ چھِ سارنٕے اَسہِ پتہ۔ أزِکۍ نوجوان تہِ چھِنہٕ زیادٕ نِندٕر کران۔ کیازِ؟ تِمن چھِ سۭتۍ آسان، رۄب کٔرِنو، شیطان، سُہ چھُنہ شیطانٕے۔ تِمن چھُ موبایل آسان سۭتی، أتنی گیمہٕ، أتنی ڈرٛیٖم الیون، أتنی حرام رِلیشنن اندر مبتلا، أتنی فون کینٛہہ تام، 1 بجہِ، 2 بجہِ، 3 بجہِ، 2:30 بجہِ شۄنٛگان اور صُبحن وۄتھان پتہٕ 8 بجہِ، 9 بجہِ، 10 بجہِ، تہٕ مٲلِس ماجہِ تہِ چھُنہٕ ٹینشنا کِہیٖنۍ۔ أزِکۍ نوجوان چھِ اَمے آیہِ، اکثر نوجوان۔